کمرس منٛز تشریف فرما، سرِ مبارک ترٲوِتھ، چشمانِ مبارک چھِ بند، مگر قلبِ مبارک چھُ بیدار۔ جبریلس یِوان وننہٕ، اے جبریل، تلا گژھ میٲنِس نبی تاجدار علیہ السلامس۔ امی رٲژ، امی 26مہِ رٲژ۔ تلا گژھ أمِس تاجدار علیہ السلام سٕنٛدِس دربارس منٛز۔ اہن حظ، میانہِ رۄبہٕ، مےٚ کیٛاہ چھُ کرُن؟ دَپان، یِتھ پٲٹھۍ گٔژھۍ زِ نہٕ کینٛہہ، 70,000 ملک نیٖزٮ۪کھ سۭتۍ۔ کۭتیٛاہ؟ 70,000 ملکن ہُنٛد نیٖزِ فوج سۭتۍ۔ مگر کرنہِ کیٛاہ گژھکھ؟ درود پران پران گٔژھزٮ۪س۔ سلام پران پران گٔژھزٮ۪س۔ اہن حظ، گژھس کِتھ پٲٹھۍ؟ دوٚپنس، تٔمِس چھُے، سُہ چھُ اُمہِ ہانی سٕنٛدِس گرس منٛز کیٛاہ تھٲوِتھ؟ قلبِ مبارک چھُ بیدار، چشمِ مبارک چھِ بند۔ دوٚپنس، اے جبریل، یُتھ نہٕ تُہنٛدِس آرامس گژھی، امیُک تہِ تھٲیزِ خیال۔ ییٚلہِ اوٚت ووت تہٕ دروازٕ وُچھُن بند، دستک دی ہا تہٕ بیدار گژھِ ہا۔ ہُتہِ چھُس آمُت وننہٕ دروازس دستک دیٖزِ نہٕ کینٛہہ، خلل کٔرزٮ۪س نہٕ کینٛہہ، ہُشار کٔرزٮ۪ن نہٕ کینٛہہ، ادبہٕ سان گٔژھزِ، احترام سان گٔژھزِ۔ ییٚلہِ ژٕ مطالعہ کرکھ، دپان، جبریل ووت چھتہٕ کِنۍ۔ کمہِ کِنۍ؟ اندر ییٚلہِ ژاو، دوٚپُن، وۄنۍ کرہن بیدار، خبر ناراض ما گژھم پروردگار، بے ادبی ما گژھم در دربارِ جناب محمد۔ ربن کوٚر بیان، وتعزروہ وتوقروہ وتسبحوہ بکرة وأصیلا۔ دربارس منٛز یام گوٚو، اتہِ گوٚو حیران، دوٚپُن، وۄنۍ کِتھ پٲٹھۍ کرن بیدار، وۄنۍ کِتھ پٲٹھۍ کرن ہُشار؟ دوٚپُن، میانہِ ربا، کیٛاہ کرٕ؟ ییٚتہِ چھُم امتحان۔ ربن دوٚپنس، مہ بر غم، اے جبریل، سورُے جسم چھُمے بنومُت نورٲنی، مگر لبہاے مبارک چھِمے بنٲومٕتۍ کافور۔ کیازِ میانہِ ربہٕ؟ دوٚپنس، یِمو سۭتۍ کر بوسہٕ رسوٗلِ تاجدارس پایہِ نازن تہٕ امِچ ٹھنڈک پھیرِ چشمانہِ مبارکن تہٕ یہِ گژھی بیدار۔ ادب وٕچھ سا میانہِ جوانا، احترام وٕچھ سا میانہِ بایا۔ ژٕ کر فخر، بہٕ چھُس أمِس تاجدار سُنٛد اُمتی۔ ژٕ کر ناز، بہٕ چھُس أمِس پیغمبر علیہ السلام سُنٛد اُمتی۔ ولا میانہِ جوان، میانہِ بایہِ، ییٚلہِ بیدار گوٚو محمد رسول اللہ، اے جبریل، خٲرٕے چھا، کیٛاہ دلیل؟ دوٚپُن، محبوب میانہِ، از حظ چھُے ژےٚ سیر کرُن، از حظ چھُے معراجس کھسُن، از حظ چھُے بُلاوان ذاتِ پاکہِ حضرت۔ شق الصدر کرنہٕ آو، دِلہِ مبارک آو نٮ۪بر کڑنہٕ، یِہوٚے آو چھلنہٕ۔ اما یہِ کیُتھ معجزہ چھُ جناب محمد؟ نٮ۪بر کڑنہٕ، کھُلاونہٕ، مُژراونہٕ، چھلنہٕ یِوان امہِ آبہٕ سۭتۍ یُس آب اوٚنمُت اوس جبریل امیٖنن۔ واپس گوٚو بند۔ معرفت آیہِ برنہٕ، حکمت آیہِ برنہٕ، دانٲیی آیہِ برنہٕ۔ امہِ پتہٕ درٛاے نٮ۪بر، نٮ۪بر کُن ییٚلہِ درٛاے، اتہِ وُچھُکھ براق فلٲنی جایہِ گٔنٛڈِتھ۔ امہِ پتہٕ ییٚلہِ آے، دوٚپنس، ٹاٹھۍ نبی علیہ السلام، یِم حظ چھِ فرشتہٕ۔ اتہِ وُچھُکھ براق اورٕ پکان۔ دوٚپنس، جبریل، یہِ کیٛاہ؟ دوٚپنس، یہِ حظ چھِ سوٲرۍ چانہِ خٲطرٕ منتخب کٔرمٕژ ذاتِ پاکہِ حضرتِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، أمِس تہِ حظ گوٚو قسمت بیدار۔ تتہِ حظ ٲسۍ 70,000 براق۔ تتہِ ٲسۍ 70,000 براق۔ اکھ نتہٕ اکھ اوس دپان، بٕے گژھٕ منتخب، بٕے گژھٕ منتخب۔ یہِ براق حظ اوسُے فلٲنی جایہِ ودان، أتھۍ جنتس منٛز یہِ حظ اوس اوٚش تراوان۔ بہٕ گوسُس، ژٕ کیٛازِ چھُکھ ودان؟ ازے خوشی سارنٕے، ازے دپان سٲری، از چھُ نبی تاجدارس سیر کرنہِ گژھُن۔ ژٕ کیٛازِ چھُکھ ودان؟ دوٚپنس، بہٕ چھُس امہِ موٗجوٗب ودان، بہٕ چھُس دپان، ییٚتہِ چھِ 70,000 یا 40,000 براق، 40,000 منٛز چھُ اکھ براق ضوٚرتھ کٔمِس؟ رسول تاجدارس۔ بہٕ چھُس اَمہِ موٗجوٗب ودان، ییٚتہِ چھِ 40,000 یا 70,000۔ بہٕ کتہِ آسہٕ تِمو 40,000 منٛز؟ بہٕ کتہِ آسہٕ تِمو 70,000 منٛز؟ توے چھُس ودان، توے چھُس ودان، اوٚش چھُس تراوان۔ پروردگارن ووٚن جبریل امیٖنس، جبریل، أمِس براقس دپ نیر، چون یہِ ودُن آو پسند ذاتِ ذوالجلال حضرت اللہ۔ گژھ امہِ سوارِ خٲطرٕ کوٚرنکھ خداین ژٕے منتخب۔ أمِس نبی تاجدار سٕنٛدِ خٲطرٕ کوٚرنکھ رۄبن ژٕے منتخب۔ اللہ اللہ، ییٚلہِ یہِ درٛاو تٔمِس گٔے خوشی گژھٮ۪س نا۔ دپان میٲنِس پُشتس پٮ۪ٹھ تھیا تشریف جناب محمد رسول اللہ۔ ییٚلہِ تاجدارس نِش یہِ براق اننہٕ آو، جبریل ووٚتھُس دوٚپنس، ٹاٹھہِ نبی علیہ الصلوۃ والسلام، ژےٚ چھے حض پَے أمۍ سٕنٛز رفتار؟ دوٚپنس، کِژھ چھس؟ دوٚپنس، ییٚتٮ۪تھ نظر چھس پٮ۪وان، تتٮ۪تھ چھُس گۄڈٕنیُک قدم پٮ۪وان۔ یعنی یوٚتَتھ أمِس گۄڈٕنِچ نظر پیٚیہِ، تَتٮ۪تھ آسہِ گۄڈٕنیُک قدم۔ اے وقتہٕ کیو جوانو، وقتہٕ کیو عزیزو، ییٖژ چھِ رفتار کتھ؟ براقس۔ ییٚلہِ تاجدارس برونٛٹھ کُن اننہٕ آو یہِ براق، حضور آیہِ برونٛٹھ کُن۔ یُتھُے ییٚتٮ۪تھ وٲتۍ، وۄنۍ چھُنہٕ تاجدار اتھ براقس کھسنٕے۔ اکہِ طرفہٕ چھُ جبریل، بیٚکہِ طرفہٕ چھُ میکائیل، بیٚکہِ طرفہٕ اسرافیل، بیٚکہِ طرفہٕ چھِ 70,000 فرشتہٕ۔ یِم چھِ درود پران، یہِ چھُ جشن، یہِ چھُ باقی ماحول چھُ بڑٕ خوشگوار موسم، ماحول چھُ۔ ییٚتہِ فرشتہٕ آسان درود پران، یہِ کیُتھ ماحول محفل آسہِ؟ حضور کھٔتۍ نہٕ براقس۔ کھٔسِو حض؟ نہ حض۔ کھٔسِو حض؟ اعلان آو رب سٕنٛدِ طرفہٕ، جبریل، کیٛاہ حضورن آیہِ نا سوٲرۍ پسند؟ کیٛاہ براق آو نا پسند؟ کٔمۍ چیٖزن رُکنو محمد رسول اللہ؟ اے محمد صلی اللہ علیہ وسلم، رب حض چھُے دپان، سوٲرۍ I نا پسند؟ ییٚمِس یِتھِس عظیٖم سفرس گژھُن آسہِ، ییٚتہِ چھُ معموٗلی کٲنٛسہِ دعوتس گژھُن آسان، أمِس چھُ بوے تہِ مٔشِتھ گژھان، أمِس چھُ مول تہِ مٔشِتھ گژھان، ہمساے تہِ مٔشتٕے گژھان، أمِس چھُنہٕ وۄنۍ یادٕے روزان، یہِ چھُ دپان، اکھ چھُس بہٕ تہٕ بیٚیہِ چھِ یہِ محفل۔ مگر ییٚتہِ عظیٖم سفرس گژھُن آسہِ، تاجدار علیہ السلامس قرار کوٚرُکھ، رُکے۔ کیٛازِ رُکے وۄنۍ؟ دوٚپنس، جبریل، بہٕ کھسہٕ ہا یتھ براقس، مگر مےٚ چھِ پنٕنۍ گۄناہ گار اُمت پٮ۪وان یاد۔ مےٚ چھِ پنٕنۍ یہِ گۄناہ گار، یہِ بے کس، یہِ بے سہار اُمت پٮ۪وان یاد۔ تِمن نہ گژھٮ۪م نہٕ، دُنیُک نار چھُنہٕ تِمن برداشت گژھان، جہنمُک نار کتہِ گژھِ تِمن برداشت؟ بہٕ گژھٕ ہا سیر کرنہِ تہِ میٲنۍ اُمت دزِ ہا جہنمس۔ توے ہا چھُس ودان، توے ہا چھُس اوٚش تراوان، بہٕ نہ کھسے نہٕ اُمتس بغٲر۔ دوٚپنس، میانہِ خداے، تاجدارس چھُے ونان، مےٚ چھُ پننہِ اُمتُک غم، بہٕ کھسہٕ ہا معراجس، بہٕ کرٕ ہا سیر، میٲنۍ اُمت دزِ ہا جہنمس۔ یا رب ذوالجلال، اورٕ آس پیغام، دوٚپنس، اے جبریل، تاجدارس دپ، تیٖتۍ چھِنہٕ چانہِ اُمتٕکۍ گۄناہ کینٛہہ، ییٖتیٛاہ میٲنِس دربارس منٛز رحمتٕکۍ دٔریاو۔ یاد تھووُکھ رسول اللہ صلی اللہ علیہ وسلم امہِ ساتہٕ تہِ، اے گۄناہ گار اُمتیا، ژےٚ کیٛازِ تھوٚوتھن نہٕ یہِ تاجدار یاد؟ ژےٚ کیٛازِ تھوٚوتھن نہٕ یہِ محبوب علیہ السلام یاد؟ معراجُک اکھ بہتریٖن تحفہٕ چھے، سۄ گٔے نماز۔ کیٛازِ اللہ تعالیٰ چھُ پننہِ پاک ناوٕ سۭتۍ شروع کران امہِ سفرُک آغاز، تاکہ کٲنٛسہِ انسانس، کٲنٛسہِ مسلمانس گژھِ نہٕ دٮ۪ماغس منٛز یہِ اشکال روزُن کہِ رٲژ ہٕنٛدِس کم قلیل وقتس منٛز کتہِ چھُ یہِ ممکن۔ لیکن اللہ تعالیٰ ہن کٔر گۄڈے پنٕنۍ اتھ ذات بیان کہ یہ میرے نبی نے خود نہیں کیا، بلکہ میرے مصطفیٰ کو یہ سفر کرایا گیا۔ کرانے والی ذات، ذات پاک حضرت، یُس طاقت وول چھُ، کن فیکون، ونان تہٕ بنان، اللہ رب العزت۔ کینٛہہ تہِ ہیٚکہِ کٔرِتھ۔ طاقت وول چھُ ذاتِ ذوالجلال حضرتِ۔ اوے کوٚرُن گۄڈے بیان، سبحان الذی، پاک چھُ سۄ ذات۔ لیکن یِم ایمان وٲلۍ چھِ، یِمن تقوا چھُ، یِمو مون جناب محمد رسول اللہ، تِمو کوٚر نہٕ اتھ چیٖزس انکار کینٛہہ، تِمو ژھانٛجہِ نہٕ اتھ چیٖزس دلیٖل کینٛہہ، تِمو کوٚر نہٕ چوں تہٕ چرا کینٛہہ۔ لیکن یِمن ایمان اوس، مگر ڈُلہٕ کوٗٹ ایمان اوسُکھ۔ یِمن ایمان اوس، مگر سُہ ایمان اوسُکھ نہٕ کینٛہہ یُس ایمان حضرت سیدنا۔ تِم ڈٔلۍ۔ ییٚلہِ حضور علیہ السلامن یہِ اعلان کوٚر مکہ چہِ سرزمین پٮ۪ٹھ، ہے، بہٕ ہسا آس معراج کراونہٕ، بہٕ ہسا آس سدرۃ المنتہیٰ نِنہٕ، بہٕ ہسا آس لامکان نِنہٕ، مےٚ ہسا آو جنت ہاونہٕ، مےٚ ہسا آو جہنم ہاونہٕ، مےٚ ہسا آیہِ تمام طبقات ہاونہٕ۔ اوے کوٚر اللہ تعالیٰ ہن قرآن پاکس اندر بیٚیہِ جایہِ بیان، فرموون، انا ارسلناک شاہدا و مبشرا و نذیرا۔ رب دپان قرآن پاکس اندر، دپان، سُہ چھُ سُہ ذات، ذاتِ پاکِ حضرت اللہ جل شانہ۔ انا ارسلناک، اسہِ ہسا سوٗز تۄہہِ کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر شٲہد بٔنِتھ۔ کیٛاہ بٔنِتھ؟ شاہد، گواہ بنٲوِتھ۔ امہِ پتہٕ کوٚر اللہ تعالیٰ ہن بیان، و مبشرا، یہِ نبی ہسا سوٗز اسہِ تۄہہِ کُن بشارت بوزناوُن۔ کمہِ چیٖزٕچ بشارت؟ جنتٕچ بشارت۔ گوٚو حضور علیہ السلامس اوسُکھ یہِ جنت آمُت ہاونہٕ۔ أمِس آو گۄڈٕ یہِ جنت ہاونہٕ۔ اتھ جنتس منٛز کیٛاہ حض چھُ یا رسول اللہ؟ رسول اللہ صلی اللہ علیہ وسلمن کوٚر بیان، دوٚپُن، اکہِ جنتہٕ پٮ۪ٹھ بیٚیِس جنتہٕ کِس دروازس تام چھُ یوٗتاہ فٲصلہٕ۔ ٹاٹھہِ نبی، یہ پتہ کیسے؟ دوٚپُن، مصطفیٰ نے فرمایا، میرے رب نے مجھے دکھایا۔ حضورو کوٚر بیان، اکہِ جنتہٕ پٮ۪ٹھ کہِ دروازٕ پٮ۪ٹھ چھُ بیٚیِس جنتس تام یوٗت فٲصلہٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ علم کتہِ اوٚنُتھ؟ دوٚپُن، یہ علم میرے رب نے مجھے دیا ہے۔ یعنی یہِ جنت آو ہاونہٕ جناب محمد۔ جنت مرنے کے بعد مل جاتی ہے، لیکن مصطفیٰ کو پہلے جنت دکھائی گئی ہے، پھر دنیا میں لایا گیا ہے۔ اللہ تعالیٰ چھُس فرماوان، انا ارسلناک شاہدا و مبشرا، مےٚ حض سوٗزُکھ ژٕ خوشخبری بوزناون وول، و نذیرا، بیٚیہِ سوٗزمکھ ژٕ ڈر بوزناون وول، کھوژناون وول۔ کمہِ نِش؟ جہنم کہِ نارٕ نِش۔ کمہِ نِش؟ جہنم کہِ تمہِ نارٕ نِش، ییٚمہِ جہنمُک تذکرٕ کوٚر پانہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚر اللہ تعالیٰ ہن بیان، دوٚپُن، ییٚلہِ تُہۍ یہِ نبی خوشخبری تہِ بوزنایوٕ، کھوژنایوٕ تہٕ وۄنۍ تۄہہِ جہنم کہِ نارٕ نِش۔ امہِ پتہٕ کوٚر اللہ تعالیٰ ہن قرآن پاکس اندر بیان، لتؤمنوا باللہ، وۄنۍ أنِو ایمان کٔمِس پٮ۪ٹھ؟ ذاتِ پاکِ حضرت۔ امہِ پتہٕ کوٚرُن برونٛٹھ کُن بیان، ورسولہ، بیٚیہِ أنِو ایمان جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلمن پٮ۪ٹھ۔ امہِ پتہٕ کوٚر پروردگار عالمینن برونٛٹھ کُن بیان، فرموون، وتعزروہ وتوقروہ وتسبحوہ بکرة وأصیلا۔ یِمو ایمان وۄنۍ خدایس پٮ۪ٹھ اوٚن، بیٚیہِ یِمو ایمان وۄنۍ رسول خدایس پٮ۪ٹھ اوٚن، امہِ پتہٕ چھُکھ اللہ تعالیٰ کران بیان، او ایمان انن والیو، او اسلام قبول کرن والیو، ؤلِو وۄنۍ آسیو امہِ پتہٕ گۄڈٕنِچ کٲم۔ مےٚ دوٚپ، میانہِ رۄبا، کۄس کٲم؟ فرموون، وتعزروہ، گۄڈٕنِچ کٲم چھو ایمان اننہٕ پتہٕ، سُہ گوٚو تعظیمِ نبی۔ کیٛاہ؟ احترامِ نبی، توقیرِ نبی جناب محمد رسول اللہ۔ اوے ییٚلہِ آیت مبارکہ گٔے نٲزِل، اللہ تعالیٰ کرن بیان، یا ایھا الذین لا ترفعوا أصواتكم فوق صوت النبي۔ ییٚلہِ یہِ آیت نٲزِل گٔے، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینو بوز، اما اتہِ چھُ حضرت سیدنا صدیق اکبر، اتہِ چھُ حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہما۔ ییٚلہِ یِمو دۄشوٕیو یہِ آیت مبارکہ بوز، یِم آیہِ در خدمت جناب محمد رسول اللہ۔ یِم چھِ دوزانو بِہِتھ نبی تاجدار سٕنٛدِس دربارس منٛز۔ حضورو فرمونکھ، اے میونیو یارو، از کیازِ چھِو نہٕ کلام کران؟ از کیازِ چھِو نہٕ دہان مُژراوان؟ ییٚلہِ یِمو صحابن نبی تاجدارن فرمو، یِمو مُژرٲے پنٕنۍ دہان، یِمو دہانو منٛز درٛایہِ لۄکٕٹۍ لۄکٕٹۍ کنہِ پھٔلۍ۔ صحابو ییٚلہِ یِم کنہِ پھٔلۍ نٮ۪بر کٔڑۍ، نبی تاجدارن فرمونکھ، اے میانیو غلامو، یہِ کیٛاہ کنہِ پھٔلۍ دہانن منٛز لۄکٕٹۍ لۄکٕٹۍ تھٲومٕتۍ؟ ٹاٹھہِ نبی، قرآن مجیدس منٛز گٔے آیت مبارکہ نٲزِل۔ رب فرماوان، ایمان انن والیو، یُتھ نہٕ نبی سٕنٛزِ آوازِ کھۄتہٕ پنٕنۍ آواز بُلند کٔرِو۔ دوٚپنکھ، اے میانیو یارو، تتہِ آو وننہٕ، حضورن ہٕنٛزِ آوازِ کھۄتہٕ کٔرۍزیو نہٕ پنٕنۍ آواز بُلند کینٛہہ۔ تتہِ آو نہٕ وننہٕ کنہِ پھٔلۍ تھٲیِو پننٮ۪ن دہانن منٛز۔ دوٚپُس، ٹاٹھہِ نبی، زُو حض ووٚندوے، گاش حض ووٚندوے۔ اسہِ دوٚپ، الغٲب تہِ گوٚژھ نہٕ چٲنِس دربارس منٛز آواز بُلند گژھٕنۍ کینٛہہ۔ رب فرماوان، أن تحبط أعمالكم، ہتا تُہنٛزن عملن ہا گژھِ تیٚلہِ لُرٕ پار، اگر تۄہہِ نبی سٕنٛزِ آوازِ کھۄتہٕ پنٕنۍ آواز بُلند۔ ادبُک تھوٚو یِمو خاص۔ ییٚلہِ تاجدار علیہ السلامن وۄنۍ کیٛاہ کوٚر؟ معراج۔ ییٚلہِ معراج کوٚرُن اورٕ، ییٚلہِ واپس آو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم، حضورو کوٚر مکس منٛز اعلان، اے مکہ کیو روزن والو، یہِ محمد بن عبداللہ صلی اللہ علیہ وسلم آو از معراج کٔرِتھ۔ دوٚپُس، تہِ کیٛاہ گوٚو؟ دوٚپنکھ، بہٕ نیوٗمُس پروردگارن مسجد حرام پٮ۪ٹھ کوٚت؟ امہِ پتہٕ کھولنس لامکان سدرۃ المنتہیٰ۔ ابو جہلن ییٚلہِ یہِ بوٗز، ابو لہبن ییٚلہِ یہِ بوٗز، یِمن آو کمچس دن اتھِ۔ دوٚپُکھ، یِہوٚے چھُ موقعہٕ یِم مُسلمان واپس پھِرٕنۍ پانس کُن۔ یِم گٔے یِمن، دوٚپنکھ، ہے وٕچھِو سا، أسۍ ٲسِو نا تۄہہِ ونان، العیاذ باللہ، یہِ نا چھُنہٕ پننٮ۪ن جامن منٛز خاکن بدن کینٛہہ، یا چھُو اورٕ یورٕ ونان، یہِ چھا مُمکِن؟ تۄہہِ چھُو پانے معلوم، مسجد حرام پٮ۪ٹھ کوتاہ چھُ مسجد اقصیٰ تام سفر، یتھ ؤری واد چھِ لگان، رٮ۪تہٕ واد چھِ لگان، مگر تیٚلہِ تہِ چھِنہٕ أسۍ مُکمل ہٮ۪کان وٲتِتھ کینٛہہ۔ یہِ چھُو دپان، مےٚ کوٚروٕ رٲژ سٕنٛدِس کم قلیل وقتس منٛز یہِ معراج، بہٕ آوسو سدرۃ المنتہیٰ تہِ، بہٕ کھوٚتسو آسمان، بہٕ کھوٚتسو لامکان، بہٕ گوٚوسو معراج، بہٕ گوٚوسو مسجد اقصیٰ۔ یہِ چھا مُمکِن؟ یِمو دوٚپ، نہ، نہ، یہِ چھُنہٕ مُمکِن کینٛہہ۔ دوٚپنکھ، مےٚ وَنے ما أسی چھِ حقس پٮ۪ٹھ۔ یِمو دۄیو ایمان اوٚنمُت اوس، تِم گٔے واپس کٔمِس سۭتۍ؟ مگر یہِ ایمان اوس نہٕ مُکمل، یہِ اوس کھوکھلہٕ۔ اتھ منٛز اوس نہٕ تمہِ آیہِ چاشنی تتھ ایمانس منٛز، یہِ اوس منافقت۔ تِم پھیٖرۍ، تِم ڈٔلۍ۔ مگر یی ونان ونان گوٚو سیدنا صدیق، کُس؟ ابو جہل۔ ییٚلہِ ابو جہل نبی سٕنٛدِس غلامس نِش وۄنۍ ووت، ییٚمۍ پٔزۍ پٲٹھۍ ایمان سودا کوٚرمُت اوس حضرت رسول کائناتس سۭتۍ، ییٚمۍ پٔزۍ پٲٹھۍ نبی تاجدار علیہ السلامس سۭتۍ وعدٕ کوٚرمُت اوس، الحاق کوٚرمُت اوس، ٹاٹھہِ نبی، غمی یی، شٲدی یی، صدیق اکبر چھُے ہر ساتہٕ ژےٚ سۭتۍ، چاہے بہٕ روزا نہ روزا، لیکن میانہِ نبی میں تیرے ساتھ ہوں۔ اے ابو بکر صدیق، ابو جہل آس، دوٚپنس، اے ابو بکر، ہُم زٕ گٔے پھیٖرِتھ، مگر ابو جہلس اوس ٹارگیٹ، اگر صدیق اکبر پھیوٗر تہٕ سورُے گوٚو، بہٕ گوس کامیاب، بہٕ گوس کامران۔ یہِ ووت أمِس نِش، دوٚپنس، وَن سا کیٛاہ دٔلیٖل؟ دوٚپنس، ژٕ چھُکھ بوزان، محمد بن عبداللہ صلی اللہ علیہ وسلم چھُے از اعلان کران، بہٕ ہسا کوٚرُے کیٛاہ؟ دوٚپنس، "تہِ کیٛاہ؟" دوٚپنس، "سُہ چھُے دپان، بہٕ گوٚژھسے سدرۃ ال، بہٕ آوسے جنت تہِ وٕچھِتھ، بہٕ آوسے جہنم تہِ وٕچھِتھ، بہٕ آسے مسجد اقصیٰ تہِ وٕچھِتھ، بہٕ آسے مسجد حرامس تہِ پھیٖرِتھ، تمام چیٖز آوسے بہٕ وٕچھِتھ۔" کۭتِس کالس منٛز؟ سُہ چھُے دپان، رٲژ ہٕنٛدِس کم قلیل وقتس منٛز۔ یہِ چھا ممکن؟ یہِ چھا؟ صدیق اکبر رضی اللہ تعالیٰ عنہ ووٚتھُس، اے ابو جہل، مجھے یہ بتا، بتانے والا کون ہے؟ دوٚپُن، مےٚ وَن، یہِ وَنن وول کُس چھُ؟ دوٚپُن، یا چھُ یہِ وَنن وول محمد۔ یہِ چھُ یہِ وَنن وول محمد۔ صدیق اکبر ووٚتھُس، دوٚپنس، سُہ چھا وَنان، رٲژ ہٕنٛدِس کم قلیل وقتس منٛز کوٚر مےٚ معراج؟ تٔمِس دوٚپ، صدیق اکبر چھُے دپان، اگر امہِ کھۄتہٕ کم وقت تہِ ونکھ، بہٕ چھُسے ماننہٕ خٲطرٕ تیار۔ بہٕ چھُسے ماننہٕ خٲطرٕ تیار۔ بہٕ کرے نہٕ انکار، بہٕ کرے نہٕ انکار، بہٕ ٹھُکراون نہٕ جناب محمد رسول اللہ۔ صدیق اکبر ووٚتھ، ابو جہل، اے ابو جہل، یہِ کیٛاہ چھُکھ ونان؟ اے ابو جہل، یہِ کیٛاہ، ابو بکر صدیق، یہِ کیٛاہ چھُکھ ونان؟ صدیق اکبر ووٚتھُس واپس، دوٚپُن، اے ابو جہل، بوز، مےٚ چھُ تمہِ ساتہٕ نبی پاکن ہُنٛد مونمُت، ییٚلہِ تٔمۍ مےٚ ووٚن، خدا چھُ۔ ییٚلہِ تٔمۍ مےٚ ووٚن، تٔمۍ ووٚن صدیق، قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ دوٚپنس، ییٚلہِ مےٚ تاجدارن کُنِس خداے سٕنٛز دعوت دِژ، سن ابو جہل، میں نے خدا کو نہیں دیکھا، میں نے نبی کی زبان پہ اعتبار کر لیا، جب میں نے تب مانا، اب انکار کی گنجائش ہی نہیں ہے۔ دوٚپُن، ییٚلہِ مےٚ تَمہِ ساتہٕ مون رسول تاجدار صلی اللہ علیہ وسلمن ہُنٛد، وٕنکٮ۪ن کتہِ کرس انکار؟ تٔمِس دوٚپ، صدیق چھُے دپان، اگر امہِ کھۄتہٕ تہِ کم وقت ونکھ، بہٕ چھُسے ماننہٕ خٲطرٕ تیار۔ توے ووت امام احمد رضا خان فاضل بریلوی رحمت اللہ تعالیٰ علیہ ہندوستان چہِ سرزمین پٮ۪ٹھ کرٛٮ۪کھ دِژٕن۔ دوٚپُن، اور کوئی غیب کیا تم سے نہاں ہو بھلا، اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ دوٚپنس، ٹاٹھۍ نبی علیہ السلام، ساروی کھۄتہٕ بوٚڑ غٲب چھُ خدا۔ ییٚلہِ نہٕ تتہِ سُہ تہِ بیوٗٹھ کھٔٹِتھ، پتہٕ کیٛاہ روٗد تتہِ؟ نبی تاجدارن فرموو، رأیت ربی فی احسن صورۃ۔ تو وقتہٕ کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، یہِ معراج کرنو ذاتِ پاکہِ حضرتِ۔ توے ووٚنُن، سبحان الذی أسریٰ بعبدہ لیلاً۔ دوٚپُن، پاک چھُ سُہ ذات، ییٚمۍ پنُن بندے خاص سیر کرنو۔ کیٛاہ کرنو؟ چکر نہٕ، بلکہِ کیٛاہ؟ سیر کرنس تہٕ چکر کرنس چھِ واریاہ فرق۔ چھس نا؟ کیٛاہ فرق چھس؟ چکر یُس کرنہٕ چھُنہ یِوان، یہِ چھُنہٕ امہِ خٲطرٕ سامان تُلان۔ ما چھُ تُلان؟ دَپان، مےٚ چھُ گژھُن پٔہرس چکرا کرو، اورٕ یِمو واپس۔ یہِ چھُنہٕ سامان تُلان کینٛہہ۔ أمِس چھِ کانٛہہ مخصوٗص جاے آسان وٕچھِنۍ۔ یہِ چھُ چکرس گژھان، بہٕ ہسا گژھٕ پھلٲنی جایہِ۔ اتھ أنٛدۍ پٔکۍ کیٛاہ چھُ، أمِس چھُنہٕ اتھ چیٖزس سۭتۍ آسان۔ بیٛاکھ گوٚو، ژےٚ کوٚت چھُے گژھُن؟ مےٚ حض چھُ گژھُن سیر کرنہِ۔ کیٛاہ چھُ گژھُن؟ سیر مطلب أمِس چھُ کیٛاہ تام وٕچھُن۔ یہِ چھُ ٹینٹ تہِ تُلان سۭتۍ، یہِ چھُ گیسہٕ ہن تہِ تُلان سۭتۍ، یہِ چھُ سٹوپ ہن تہِ تُلان سۭتۍ، یہِ چھُ بڑٕ بندوبست گژھان، یہِ چھُ کینٛہہ دۄہ چھُٹی تہِ نِوان۔ اللہ تعالیٰ چھُ قرآن پاکس اندر فرماوان، دوٚپُن، مےٚ کرنو پنُن محبوب سیر۔ کیٛاہ کرنو؟ سیرس منٛز چھُ أمِس کیٛاہ تام وُچھُن۔ سیر کرنس منٛز چھُ أمِس کیٛاہ تام ہاونہٕ یُن۔ کیٛاہ تام چھُ أمِس یُن ہاونہٕ۔ کیٛاہ تام چھُ أمِس پروردگارس، أمِس تاجدارس ہاوُن۔ اے وقت کیو جوانو، توے کوٚر اللہ تعالیٰ ہن بیان، بعبدہ، کرنو پروردگارن پنُن بندے خاص۔ کیٛاہ کرنو؟ بندے خاص۔ کیٛاہ کرنووُن؟ سیر۔ عبدہ لیلا، مگر کتھ منٛز؟ دۄہلہِ نہٕ کینٛہہ۔ کتھ منٛز؟ توے ونان راز و نیاز چہِ کتھ چھنہٕ دۄہلہِ یِوان کرنہٕ۔ راز و نیاز چہِ کتھ یِوان کرنہٕ کتھ منٛز؟ چھنہ خلوتس منٛز۔ ییٚلہِ پیٖرس نِش گژھو، سُہ دپی، فلٲنی دۄہ ییٖزِ، راتس پٮ۪ٹھ ییٖزِ۔ کتھ ژےٚ ونٕنۍ آسی، سُہ چھُنہٕ سارنٕے تھی ونان۔ اللہ تعالیٰ کران بیان، مےٚ نیوٗ پنُن نبی مگر رٲژ ہٕنٛدِس کم قلیل وقتس منٛز۔ اے میانہِ رب، کرُن کیٛاہ چھُ؟ دوٚپُن، أمِس چھُ مےٚ سۭتۍ کینٛہہ راز و نیاز چہِ کتھٕ کرنہِ۔ نبی تاجدار علیہ السلام ییٚلہِ معراجس کھٔتۍ، اللہ تعالیٰ سُنٛد نبی فرماوان، مسلم کہِ حوالہٕ فرماوان، حضور علیہ السلام، بہٕ گوس ربس یوٗت قریب، ادن منی، ادن منی۔ اورٕ آیم نداے، میانہِ نبی، ول مےٚ قریب، ول مےٚ نزدیٖک۔ بہٕ گوس یوٗتاہ نزدیٖک اللہ تعالیٰ ہس، خداین تُلۍ پنٕنۍ دستِ قدرت۔ کیٛاہ تُلِن؟ دستِ قدرت۔ یِم ترٲیِن میانٮ۪ن شانَے مُبارکن پٮ۪ٹھ۔ میرے نبی، ژےٚ کیٛاہ گوٚے؟ دوٚپُن، یہِ کینٛژھا زٔمیٖنن منٛز علم اوس، آسمانن منٛز علم اوس، سُہ سورُے علم کوٚر پروردگارن میٲنِس سیٖنس منٛز عطا۔ سُہ سورُے علم دیُت رب ذوالجلالن مےٚ۔ وعلمک ما لم تکن تعلم۔ اے میانہِ محبوب، مےٚ ہیٚچھنومکھ سُہ علم یُس نہٕ ژٕ زانٲنی اوسُکھ۔ مےٚ دیُتمے سُہ علم ییٚمِچ نہٕ ژےٚ خبرٕے ٲسٕے، ییٚمِچ نہٕ ژےٚ پتہٕے ٲسٕے۔ یا رسول اللہ، سُہ علم تہِ کوٚرُے عطا ذاتِ پاکہِ حضرت۔ کون دیتا ہے دینے کو منہ چاہیے۔ امام احمد رضا خان فاضل بریلوی علیہ رحمت ونان توے، کون دیتا ہے دینے کو منہ چاہیے، پر دینے والا ہے سچا ہمارا نبی، دینے والا ہے سچا ہمارا نبی۔ خلق سے اولیاء اور اولیاء سے رسل، خلق سے اولیاء، اولیاء سے رسل اور رسولوں سے اعلیٰ ہمارا نبی، اور رسولوں سے اعلیٰ ہمارا نبی۔ اللہ تعالیٰ چھُس فرماوان، یہِ چھُنہٕ عام بندٕ کینٛہہ، یہِ چھُ بندٕ لیلاً، رٲژ ہٕنٛدِس۔ کیازِ راتھٕے چھُ راز و نیاز چیٖز کتھٕ کران۔ اوے کوٚر اللہ تعالیٰ ہن قرآن پاکس اندر بیان، والذین یبیتون لربہم سجدا وقیاما۔ دوٚپُن، یِم میٲنۍ نیکوکار بندٕ چھِ آسان، تِم چھِ پننہِ رٲژ گُزاران سجوٗدن منٛز تہٕ قیامن منٛز۔ سجوٗدن منٛز تہٕ قیامن منٛز۔ گوٚو، یِم رۄب سٕنٛدۍ نیک بندٕ، ٹٲٹھۍ بندٕ، متقی، پرہیزگار، تقویٰ وٲلۍ، یِم چھِ پنٕنۍ رات گُزاران سجوٗدن منٛز تہٕ قیامن منٛز۔ تِمنٕے متعلق کوٚر اللہ تعالیٰ ہن قرآن پاکس اندر بیان، انما المؤمنون الذین اذا ذکر اللہ وجلت قلوبہم۔ دوٚپُن، ییٚلہِ ییٚلہِ یِمن مومنن برونٛٹھ کنہِ چھُ ذِکر یِوان کرنہٕ ذاتِ پاکِ حضرت اللہ جل شانہ سُنٛد، وجلت قلوبہم، تو ان کے دلوں میں اللہ کا ڈر پیدا ہوتا ہے۔ یِہنٛدٮ۪ن دِلن منٛز چھُ گژھان کٔمۍ سُنٛد خوف؟ ذاتِ پاکِ حضرت عبدہ کوٚر اللہ تعالیٰ ہن بیان۔ دوٚپُن، یہِ چھُ خاص بندٕ۔ یہِ چھُ میون خاص بندٕ۔ یہِ چھُ میون حبیب۔ نبی تاجدار علیہ الصلوۃ والسلام سٕنٛدۍ صحابہ یار اکہِ دۄہ بِہِتھ، یِمے کران پانہٕ ؤنۍ تذکر، ڈسکس۔ ڈسکس کیٛاہ کران؟ تذکر کران۔ دپان، آدم علیٰ نبینا علیہ السلام اوس صفی اللہ۔ کیٛاہ اوس؟ نوح علیہ السلام اوس نجی اللہ، موسیٰ کلیم اللہ اوس کلیم اللہ، ابراہیم علیٰ نبینا علیہ السلام اوس خلیل اللہ۔ یِم چھِ پانہٕ ؤنۍ تذکر کران اور اوٚن تشریف جناب محمد۔ حضور علیہ السلام فرموو، یُتھُے یِمو وُچھ، یِمو کٔر کیٛاہ؟ ژھۄپہٕ۔ نبی تاجدار علیہ السلام ییٚلہِ برونٛٹھ کُن وٲتۍ، اَتی ووٚننکھ، میٛانیو یارو، کیٛاہ ٲسِو وَنان؟ تاجدار۔ کِہیٖنۍ نہٕ۔ نہ توتہِ۔ امام احمد رضا خان فضل بریلوی علیہ رحمہ فرماوان، دور و نزدیک کے سننے والے وہ کان۔ یارو، مےٚ چھُ پَے تُہۍ کیٛاہ ٲسِو وَنان، تُہۍ کیٛاہ ٲسِو گُفتار کران۔ مےٚ چھِ یہِ خبرے۔ یِم ؤتھِس واپس ٹاٹھۍ نبی، أسۍ نہ حض ٲسۍ کِہیٖنۍ وَنان۔ أسۍ ٲسۍ برٛونٛہمٮ۪ن اُمتن ہُنٛد کران کیٛاہ؟ تذکر۔ أسۍ ٲسۍ دَپان، نوح چھُ نجی اللہ اوسمُت، آدم چھُ صفی اللہ اوسمُت، موسیٰ چھُ کلیم اللہ اوسمُت، ابراہیم چھُ خلیل اللہ اوسمُت۔ أسۍ حض ٲسۍ یِمنٕے ہُنٛد تذکر کران۔ تاجدارن گوٚو پننہِ جایہِ، دوٚپُن، شاید چھِ یِم ونان سون نبی کیٛاہ چھُ؟ حضورو فرمونکھ، انا حبیب اللہ۔ دوٚپنکھ، میانیو یارو، نوح اوس نجی اللہ، بے شک، شک چھُس نہٕ کینٛہہ۔ آدم اوس صفی اللہ، شک چھُس نہٕ کینٛہہ۔ موسیٰ اوس کلیم اللہ، شک چھُس نہٕ کینٛہہ۔ عیسیٰ اوس روح اللہ، شک چھُس نہٕ کینٛہہ۔ ابراہیم اوس خلیل اللہ، شک چھُس نہٕ کینٛہہ۔ اے میانیو یارو، مگر خبردار، یہِ تہِ بوٗزِو بہٕ کُس چھُس۔ ٹاٹھہِ نبی کُس اوس؟ دوٚپنکھ، انا حبیب اللہ۔ بہٕ چھُسو خداے سُنٛد حبیب، بہٕ چھُسو خداے سُنٛد ٹوٹھ۔ یتھ امام احمد رضا خان فضل بریلوی علیہ رحمہ فرماوان، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب۔ دپان ٹاٹھہِ نبی، بہٕ ونے مالکٕے، کیازِ ژٕ چھُکھ حبیب ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ سُنٛد۔ اے میانہِ نبی، اتھ حبیبس تہٕ کلیمس کیٛاہ چھِ فرق؟ ول بوز جناب نبی تاجدار علیہ السلام فرماوان، دپنکھ، ولا موسیٰ چھُ کلیم اللہ، مگر سُہ چھُ یورے ونان پروردگارس، رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ تٔمۍ کوٚر یورے التجا پروردگار عالمینس، اے میانہِ ربا، اے میانہِ پروردگارا، کرکھ نا میون سینہٕ میانہِ خٲطرٕ کُشادٕ۔ دوٚپنس، یہِ گوٚو کلیم اللہ، مگر حبیب اللہ چھُ بِہِتھ آسان، اورٕ چھُ جبریل امین یِوان کلامِ پاک ہٮ۪تھ۔ رب چھُس فرماوان، الم نشرح لک صدرک، اے نبی، کیٛاہ اَسہِ کوٚر نا چانہِ باپتھ چون سیٖنَے مبارک کُشادٕ؟ ہُہ گوٚو کلیم، تٔمِس پٮ۪وان یورے وَنُن۔ یہِ گوٚو حبیب، أمِس پٮ۪وان یِوان اورے ہٮ۪تھ ذاتِ پاکہِ حضرتِ۔ ہُہ گوٚو کلیم، سُہ چھُ یورے وَنان پروردگارس، رب ارنی، رب ارنی، میانہِ خدایا، مےٚ دِ پنُن دیٖدار۔ میانہِ ربا، مےٚ دِ پنُن دیٖدار۔ مگر اورٕ چھس میلان واپس جواب، لن ترانی یا موسیٰ، ژٕ نہ ہٮ۪ککھ نہٕ دیٖدار کٔرِتھ کینٛہہ، ژٕ نہ ہٮ۪ککھ نہٕ دیٖدار کٔرِتھ کینٛہہ۔ مگر یہِ گوٚو کلیم اللہ یورے ونان پروردگارس، مےٚ ہاو دیٖدار۔ مگر ہُہ گوٚو حبیب اللہ، أمِس ونان پروردگار، ثم دنا فتدلی۔ قاب قوسین او ادنیٰ۔ دپان یوٗت گوٚو قریب نبی تاجدار علیہ السلام پروردگار عالمینس، یوٗتاہ کمانہِ تہٕ تیٖرس پانہٕ ؤنۍ فرق چھِ۔ اتھ کیٛاہ فرق؟ کمان کتھ سۭتۍ لگان؟ تیٖرس سۭتۍ۔ تہٕ تیٖر لگان کتھ سۭتۍ؟ کمانہِ سۭتۍ۔ اتھ کیٛاہ فرق؟ دپان اتھ چھنہٕ فرقٕے۔ قرآنن کوٚر بیان، ثم دنا فتدلیٰ فکان قاب قوسین۔ ییٖژاہ یتھ فرق، اڑٮ۪ن چھنہٕ یہِ فرق تہِ، تِمن چھِ یہِ بُم آسان یتھ بُمہِ سۭتۍ رٔلِتھ۔ اڑٮ۪ن چھنہٕ یہِ فرق تہِ کینٛہہ۔ اتہِ چھنہٕ فرقٕے۔ ہُہ چھُ یورے ونان پروردگارس، مےٚ ہاو۔ یہِ چھُس یورے ونان، میانہِ نبی، ادن منی، ادن منی، مےٚ قریب یہِ یا رسول اللہ۔ حبیب۔ کلیم چھُ یورے ونان، مگر حبیب چھُ اُمہِ ہانی سٕنٛدِس گرس منٛز تشریف فرما۔ سرِ مبارک ترٲوِتھ، چشمانہِ مبارک چھِ بند، مگر قلبِ مبارک چھُ بیدار۔ جبریلس یِوان وننہٕ، اے جبریل، تلا گژھ میٲنِس نبی تاجدار علیہ السلامس۔ امی رٲژ، امی 26مہِ رٲژ۔ تلا گژھ أمِس تاجدار علیہ السلام سٕنٛدِس دربارس منٛز۔ اہن حظ، میانہِ رۄبہٕ، مےٚ کیٛاہ چھُ کرُن؟ دپان، یِتھ پٲٹھۍ گٔژھۍ زِ نہٕ کینٛہہ۔ 70,000 ملک نیٖزٮ۪کھ سۭتۍ۔ کۭتیٛاہ؟ 70,000 ملکن ہُنٛد نیٖزِ فوج سۭتۍ۔ مگر کرنہِ کیٛاہ گژھکھ؟ درود پران پران گٔژھزٮ۪س۔ سلام پران پران گٔژھزٮ۪س۔ اہن حظ، گژھس کِتھ پٲٹھۍ؟ دوٚپنس، تٔمِس چھُے، سُہ چھُ اُمہِ ہانی سٕنٛدِس گرس منٛز کیٛاہ تھٲوِتھ؟ قلبِ مبارک چھُ بیدار، چشمِ مبارک چھِ بند۔ دوٚپنس، اے جبریل، یُتھ نہٕ تُہنٛدِس آرامس گژھی، امیُک تہِ تھٲیزِ خیال۔ ییٚلہِ اوٚت ووت تہٕ دروازٕ وُچھُن بند، دستک دی ہا تہٕ بیدار گژھِ ہا۔ ہُتہِ چھُس آمُت وننہٕ دروازس دستک دیٖزِ نہٕ کینٛہہ، خلل کٔرزٮ۪س نہٕ کینٛہہ، ہُشار کٔرزٮ۪ن نہٕ کینٛہہ، ادبہٕ سان گٔژھزِ، احترام سان گٔژھزِ۔ ییٚلہِ ژٕ مطالعہ کرکھ، دپان جبریل ووت چھتہٕ کِنۍ۔ کمہِ کِنۍ؟ اندر ییٚلہِ ژاو، دوٚپُن، وۄنۍ کرہن بیدار، خبر ناراض ما گژھم پروردگار، بے ادبی ما گژھم در دربارِ جناب محمد۔ ربن کوٚر بیان، وتعزروہ وتوقروہ وتسبحوہ بکرة واصیلا۔ دربارس منٛز یام گوٚو، اتہِ گوٚو حیران، دوٚپُن، وۄنۍ کِتھ پٲٹھۍ کرن بیدار، وۄنۍ کِتھ پٲٹھۍ کرن ہُشار؟ دوٚپُن، میانہِ ربا، کیٛاہ کرٕ؟ ییٚتہِ چھُم امتحان۔ ربن دوٚپنس، مہ بر غم، اے جبریل، سورُے جسم چھُمے بنومُت نورٲنی، مگر لبہٕ مبارک چھِمے بنٲومٕتۍ کافورٕکۍ۔ کیازِ میانہِ ربہٕ؟ دوٚپنس، یِمو سۭتۍ کرٕ بوسہٕ رسوٗلِ تاجدارس پایہِ نازن تہٕ امِچ ٹھنڈک پھیرِ چشمانہِ مبارکن تہٕ یہِ گژھی بیدار۔ ادب وٕچھ سا میانہِ جوانا، احترام وٕچھ سا میانہِ بایا۔ ژٕ کر فخر، بہٕ چھُس أمِس تاجدار سُنٛد اُمتی۔ ژٕ کر ناز، بہٕ چھُس أمِس پیغمبر علیہ السلام سُنٛد اُمتی۔ ولا میانہِ جوان، میانہِ بایہِ، ییٚلہِ بیدار گوٚو محمد رسول اللہ، اے جبریل، خٲرٕے چھا، کیٛاہ دلیل؟ دَپان، محبوب میانہِ، از حظ چھُے ژےٚ سیر کرُن، از حظ چھُے معراجس کھسُن، از حظ چھُے بُلاوان ذاتِ پاکہِ حضرتِ۔ شق الصدر کرنہٕ آو، دِل مُبارک آو نٮ۪بر کڑنہٕ، یِہوٚے آو چھلنہٕ۔ اما یہِ کیُتھ معجزہ چھُ جناب محمد؟ نٮ۪بر کڑنہٕ، کھُلاونہٕ، مُژراونہٕ، چھلنہٕ یِوان امہِ آبہٕ سۭتۍ یُس آب اوٚنمُت اوس جبریٖل امیٖنن۔ واپس گوٚو بنٛد، معرفت آیہِ برنہٕ، حکمت آیہِ برنہٕ، دانٲیی آیہِ برنہٕ۔ امہِ پتہٕ درٛاے نٮ۪بر، نٮ۪بر کُن ییٚلہِ درٛاے، اتہِ وُچھُکھ براق فلٲنی جایہِ گٔنٛڈِتھ۔ امہِ پتہٕ ییٚلہِ آے، دوٚپنس، ٹاٹھۍ نبی علیہ السلام، یِم حض چھِ فرشتہٕ۔ اتہِ وُچھُکھ براق اورٕ پکان۔ دوٚپنس، جبریٖل، یہِ کیٛاہ؟ دوٚپنس، یہِ حض چھِ سوٲرۍ چانہِ خٲطرٕ منتخب کٔرمٕژ ذاتِ پاکہِ حضرت۔ یا رسول اللہ صلی اللہ علیہ وسلم، أمِس تہِ حض گوٚو قسمت بیدار۔ تتہِ حض ٲسۍ 70,000 براق۔ تتہِ ٲسۍ 70,000 براق۔ اکھ نتہٕ اکھ اوس دپان، بٕے گژھٕ منتخب، بٕے گژھٕ منتخب۔ یہِ براق حض اوسُے فلٲنی جایہِ ودان، أتھۍ جنتس منٛز یہِ حض اوس اوٚش تراوان۔ بہٕ گوسُس، ژٕ کیٛازِ چھُکھ ودان؟ ازے خوشی سارنٕے، ازے دپان سٲری، از چھُ نبی تاجدارس سیر کرنہِ گژھُن۔ ژٕ کیٛازِ چھُکھ ودان؟ دوٚپنس، بہٕ چھُس امہِ موٗجوٗب ودان، بہٕ چھُس دپان، ییٚتہِ چھِ 70,000 یا 40,000 براق، 40,000 منٛز چھُ اکھ براق ضوٚرتھ کٔمِس؟ رسول تاجدارس۔ بہٕ چھُس امہِ موٗجوٗب ودان، ییٚتہِ چھِ 40,000 یا 70,000، بہٕ کتہِ آسہٕ تِمو 40,000 منٛز؟ بہٕ کتہِ آسہٕ تِمو 70,000 منٛز؟ توے چھُس ودان، توے چھُس ودان، اوٚش چھُس تراوان۔ پروردگارن ووٚن جبریٖل امیٖنس، جبریٖل، أمِس براقس دپ نیر، چون یہِ ودُن آو پسند ذاتِ ذوالجلال حضرت اللہ۔ گژھ امہِ سوارِ خٲطرٕ کوٚرنکھ خداین ژٕے منتخب۔ أمِس نبی تاجدار سٕنٛدِ خٲطرٕ کوٚرنکھ رۄبن ژٕے منتخب۔ اللہ اللہ، ییٚلہِ یہِ درٛاو تٔمِس گٔے خوشی گژھٮ۪س نا۔ دپان، میٲنِس پُشتس پٮ۪ٹھ تھیا تشریف جناب محمد رسول اللہ۔ ییٚلہِ تاجدارس نِش یہِ براق اننہٕ آو، جبریٖل ووٚتھُس، دوٚپنس، ٹاٹھہِ نبی علیہ الصلوۃ والسلام، ژےٚ چھے حض پَے ییٚمۍ سٕنٛز رفتار؟ دوٚپنس، کِژھ چھس؟ دوٚپنس، ییٚتٮ۪تھ نظر چھس پٮ۪وان، تتٮ۪تھ چھُس گۄڈٕنیُک قدم پٮ۪وان۔ یعنی یوٚتَتھ أمِس گۄڈٕنِچ نظر پیٚیہِ، تَتٮ۪تھ آسہِ گۄڈٕنیُک قدم۔ اے وقتہٕ کیو جوانو، وقتہٕ کیو عزیزو، ییٖژ چھِ رفتار کتھ؟ براقس۔ ییٚلہِ تاجدارس برونٛٹھ کُن اننہٕ آو یہِ براق، حضور آیہِ برونٛٹھ کُن۔ یُتھُے ییٚتٮ۪تھ وٲتۍ، وۄنۍ چھُنہٕ تاجدار اتھ براقس کھسنٕے۔ اکہِ طرفہٕ چھُ جبریٖل، بیٚکہِ طرفہٕ چھُ میٖکایٖل، بیٚکہِ طرفہٕ اسرافیل، بیٚکہِ طرفہٕ چھِ 70,000 فرشتہٕ۔ یِم چھِ درود پران، یہِ چھُ جشن، یہِ چھُ باقی ماحول چھُ بڑٕ خوشگوار موسم، ماحول چھُ۔ ییٚتہِ فرشتہٕ آسان درود پران، یہِ کیُتھ ماحول، محفل چھِ؟ حضور کھٔتۍ نہٕ براقس۔ کھٔسِو حض؟ نہ حض۔ کھٔسِو حض؟ اعلان آو رب سٕنٛدِ طرفہٕ، جبریٖل، کیٛاہ حضوٗرن آیہِ نا سوٲرۍ پسنٛد؟ کیٛاہ براق آو نا پسنٛد؟ کٔمۍ چیٖزن رُکنو محمد رسول اللہ؟ اے محمد صلی اللہ علیہ وسلم، رب حض چھُے دپان، سوٲرۍ I نا پسنٛد؟ ییٚمِس یِتھِس عظیٖم سفرس گژھُن آسہِ، ییٚتہِ چھُ معموٗلی کٲنٛسہِ دعوتس گژھُن آسان، أمِس چھُ بوے تہِ مٔشِتھ گژھان، أمِس چھُ مول تہِ مٔشِتھ گژھان، ہمساے تہِ مٔشتٕے گژھان، أمِس چھُنہٕ وۄنۍ یادٕے روزان، یہِ چھُ دپان، اکھ چھُس بہٕ تہٕ بیٚیہِ چھِ یہِ محفل۔ مگر ییٚتہِ عظیٖم سفرس گژھُن آسہِ، تاجدار علیہ السلامس قرار کوٚرُکھ، رُکے۔ کیٛازِ رُکے وۄنۍ؟ دوٚپنس، جبریٖل، بہٕ کھسہٕ ہا یتھ براقس، مگر مےٚ چھِ پنٕنۍ گۄناہ گار اُمت پٮ۪وان یاد۔ مےٚ چھِ پنٕنۍ یہِ گۄناہ گار، یہِ بے کس، یہِ بے سہار اُمت پٮ۪وان یاد۔ تِمن نہ گژھٮ۪م نہٕ، دُنیُک نار چھُنہٕ تِمن برداش گژھان، جہنمُک نار کتہِ گژھِ تِمن برداش؟ بہٕ گژھٕ ہا سیر کرنہِ تہٕ میٲنۍ اُمت دزِ ہا جہنمس۔ توے حض چھُس ودان، توے حض چھُس اوٚش تراوان۔ بہٕ نہ کھسے نہٕ اُمتس بغٲر۔ دوٚپنس، میانہِ خداے، تاجدار حض چھُے ونان، مےٚ چھُ پننہِ اُمتُک غم، بہٕ کھسہٕ ہا معراجس، بہٕ کرٕ ہا سیر، میٲنۍ اُمت دزِ ہا جہنمس۔ یا رب ذوالجلال، اورٕ آس پیغام، دوٚپنس، اے جبریل، تاجدارس دپ، تیٖتۍ چھِنہٕ چانہِ اُمتٕکۍ گۄناہ کینٛہہ، ییٖتیٛاہ میٲنِس دربارس منٛز رحمتٕکۍ دٔریاو۔ یاد تھووُکھ رسول اللہ صلی اللہ علیہ وسلم امہِ ساتہٕ تہِ، اے گۄنہگار اُمتیا، ژےٚ کیٛازِ تھوٚوتھن نہٕ یہِ تاجدار یاد؟ ژےٚ کیٛازِ تھوٚوتھن نہٕ یہِ محبوب علیہ السلام یاد؟ معراجُک اکھ بہتریٖن تحفہٕ چھے، سۄ گٔے نماز۔ یتھ نمازِ منٛز، یتھ اتحیاتس منٛز کتھ کرِ رسول اللہ صلی اللہ علیہ وسلمن کٔمِس سۭتۍ؟ ذاتِ پاکہِ حضرتِ اللہ جل شانہ سۭتۍ۔ اس لیے میانیو عزیزو، معراج چھُ اسہِ کیٛاہ تام دِوان، معراجُک پیغام چھُ اسہِ کیٛاہ تام۔ اس لیے پزِ اتھ معراج کِس پیغامس کرٕنۍ قدر، رٲچھ کرٕنۍ۔ اس لیے اسہِ پزن یہِ محفل اٹینڈ کرنہِ، یِمن محفلن منٛز یُن، خیر و برکت حٲصِل کرٕنۍ انشاءاللہ۔ تہٕ چوٗنٛکہِ اللہ تعالیٰ کٔرِن اسہِ یتھ مشنس منٛز کامیاب، دیٖن کِس مشنس اندر، چوٗنٛکہِ ییٚتہِ چھُ اسہِ اکھ سکوٗل چلان کھور شیٖر آباد، مگر یہِ سکوٗل چھُ اسہِ دعوت اسلامی کی طرف اعلیٰ معیار کی دنیاوی تعلیم کے ساتھ ساتھ ہمارے بچوں کی آخرت بھی محفوظ ہے انشاءاللہ۔ فورتھ کلاس تک بچے بچیوں کا کلاس ایک ساتھ ہے، ففتھ کلاس کے بعد آسہِ یِمن الگ الگ اتہِ کلاس۔ فورتھ کلاس تام چھُ یِمن اتہِ اِکوٹہٕ، لیکن ففتھس ییٚلہِ یِم کھسن تہٕ امہِ پتہٕ روزن نہٕ بچہِ بچی اِکوٹہٕ۔ بڑٕ بہتریٖن ذہن چھُ یہِ، بڑٕ بہتریٖن طریٖقہٕ چھُ یہِ۔ اس لیے ففتھ کلاس تک ناظرہ، تجوید، مخارج کمپلیٹ، 10th تک حافظ قرآن بھی ہوگا انشاءاللہ۔ کۭژاہ اصل کٲم چھِ، کۭژاہ رٕژ کٲم چھِ، ییٚتہِ بچہِ 10th class تہِ پرِ اور سۭتۍ سۭتۍ یی بناونہٕ کیٛاہ؟ حافظ قرآن۔ یہِ بہٕ تۄہہِ ونان چھُس، پنٕنۍ بچہِ بنٲیوُکھ ڈاکٹر، مگر سۭتۍ گژھِ عالمِ دیٖن تہِ آسُن۔ یہِ بنٲیوُن سکالر، مگر سۭتۍ گژھِ دیٖندار تہِ آسُن۔ خدا کی قسم چھُ بہتریٖن طریٖقہٕ۔ تُہۍ وٕچھِو وٕنکٮ۪ن سکوٗلن منٛز چھِ گژھان، کۭتیاہ بٔڑۍ بٔڑۍ سکوٗل چھِ، مگر ہیٚچھناوان غٲرن ہُنٛد طریٖقہٕ۔ ییٚتہِ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد طریٖقہٕ آسان ہیٚچھناوان، ییٚلہِ حضور علیہ الصلوۃ والسلامن ہُنٛد وۄتھُن آسان ہیٚچھناوان، کیٛاہ أسۍ کرو نا پریفر کہِ پنُن بچہِ اوٚت سوزنس؟ اگر مےٚ نزدیٖک آسہِ ہا امہِ آیہِ یہِ سکوٗل، واللہ ممبر پہ کہتا ہوں، اگر میٲنِس گامس نزدیٖک یہِ سکوٗل آسہِ ہے، بہٕ کڑٕ ہا پنٕنۍ بچہِ وٕنی تہٕ أتھۍ سکوٗلس منٛز کرٕ ہا ایڈمِشن۔ خدا کی قسم، واللہ میں کہتا ہوں، اگر مےٚ نزدیٖک یہِ آسہِ۔ لیکن بدقسمتی چھِ اَسہِ، أسۍ چھِنہٕ یِمن چیٖزن کُن توجہ دِوان، أسۍ چھِنہٕ یِمن چیٖزن کُن وٕچھان کینٛہہ۔ اس لیے سوٗزِوُکھ پنٕنۍ بچہِ اتھ سکوٗلس منٛز انشاءاللہ۔ یہِ چھُ ییٚتی کھور شیر آباد چھُ ییٚتہِ کھور تہٕ شیر آباد چھُ ییٚتہِ، اتی چھُ یہِ سکوٗل دعوت اسلامیَن کھولمُت۔ سوٗزِوُکھ پنٕنۍ بچہِ، کٔرِو پننٮ۪ن بچن اتہِ ایڈمِشن انشاءاللہ۔ بیٚیہِ آسہِ ریلیکسیشن تہِ انشاءاللہ المستعان۔ اللہ تعالیٰ کرِ تُہنٛدِ خانہ آباد۔ یہِ کیٛاہ چھُ؟ انتظامی کمیٹی جامع مسجد شریف بٹہٕ پورہ، کانی ہما، تحصیل بڈگام۔ یِمن کیٛاہ چھُ؟ یِمن چھا چندٕ کرُن؟ یِمن چھُ اتہِ مسجد پاک شاید زیر تعمیر۔ کِنہٕ یہِ چھُ بٮ۪مار کانٛہہ؟ یہِ چھُ بٮ۪مار، یِمن کُس تام اتہِ، تہٕ یِمن چھِ رقم لگان۔ اللہ تعالیٰ کٔرِنۍ یِمن شفایہِ کاملہ عطا۔ یِم آسن نیٚبرٕ کنہِ، انشاءاللہ یِمن کٔرۍزیو بھرپوٗر تعاوُن۔ تہٕ بیٚیہِ چھُ اَسہِ یہِ، یہِ تہِ چھُ بٮ۪مارٕے، ییٚمِس تہِ کٔرۍزیو بھرپوٗر تعاوُن انشاءاللہ۔ اللہ تعالیٰ کرِ تُہنٛدِ خانہ آباد۔ بیٚیہِ چھُ اَسہِ یپٲرۍ مولانا عابد ہمدانی صاحب، یہِ چھُ عابد لیوٗکھمُت۔ تہٕ مولانا عادل ہمدانی صاحب چھُ نمازِ مغرب تہٕ نمازِ عشاء شب معراج کِس موقعس پٮ۪ٹھ انشاءاللہ، یُس معراج چھُ، اتھ معراج کِس موقعس پٮ۪ٹھ معراجُک واقعہ تۄہہِ برونٛٹھ کنہِ بیان کرِ، اتھ پٮ۪ٹھ روشنی ترایہِ 27 جنوری 2025 انشاءاللہ۔ یہِ چھا ییٚتھۍ مسجد منٛز؟ یہِ چھُ ییٚتھۍ مسجد پاکس اندر انشاءاللہ۔ جوگ در جوگ أنۍزیو تشریف۔ تہٕ بیٚیہِ چھُ ییٚتہِ خورشی بیگم، یہِ چھِ بٮ۪مار، رخسانہ بانو، یہِ چھِ بٮ۪مار، ثناء اللہ کمار، یہِ تہِ چھُ بٮ۪مار۔ پروردگار عالمین کٔرِنۍ کٔرِن یِمن شفایہِ کاملہ عطا، پروردگار عالمین کٔرِن یِمن شفایہِ عاجلہ عطا۔ بیٚیہِ چھُ بلال احمد مصباحی صاحب، مغرب تا عشاء دوبی ون انشاءاللہ، یِم تہِ انن اوٚت تشریف اور بوزن قال اللہ و قال رسول صلی اللہ علیہ وسلم۔ بیٚیہِ چھِ مسجد غوثیہ، آر چندرہامہ، محلہ شالپورہ، اصلاحی معاشرہ کانفرنس 27 جنوری بروز آتھوار بعد نماز مغرب۔ اتہِ چھُ مےٚ گۄڈٕ غار سُنٛدُے پروگرام، انشاءاللہ اوٚت تہِ أنۍزیو تشریف، اتہِ بوٗزیو قال اللہ قال رسول صلی اللہ علیہ وسلم۔ بیٚیہِ صوت الاولیاء تۄہہِ تام یہِ کیلنڈر واتناوان تہٕ انشاءاللہ یہِ تھٲیزیو پننٮ۪ن گرن منٛز۔ اللہ تعالیٰ کرِ تُہنٛدۍ خانہ آباد، پروردگار کرِ تُہنٛدۍ گرٕ آباد۔ بیٚیہِ چھُ اسہِ اکھ اہم اعلان، سُہ گوٚو یہِ، یہِ چھُ اسہِ ییٚتہِ اگرِ کلانس اندر مولود النبی صلی اللہ علیہ وسلم، اگرِ کلان چوپان محلہ ماگم، 27 جنوری بروز سوموار نماز عصر تا نماز عشاء۔ اتہِ آسن مفتی ہلال رضا مصباحی صاحب، قادری صاحب، یِم انن اور تشریف۔ بیٚیہِ آسن حضرت علامہ مولانا سرفراز احمد نورانی صاحب، بیٚیہِ آسن حضرت مولانا جاوید احمد قادری صاحب، انشاءاللہ اوٚت تہِ أنۍزیو تشریف، اتہِ تہِ بوٗزیو قال اللہ و قال رسول صلی اللہ علیہ وسلم۔ پروردگار دِیِن اسہِ یِمن محفلن منٛز گژھنُک توفیق اور اسہِ دِیِن بوزنُک توفیق۔ پروردگار کٔرِن سانٮ۪ن گۄنہن مغفرت، یتھ جماعتس کٔرِن نارس گلزار اور یہِ بستی کٔرِن آباد، اسہِ تہِ کٔرِن آباد۔ وما علینا الا البلاغ المبین۔ صف کرو مکمل۔